اوترچی کت کمی کال اس گمت خاندرس تمس درو یہ کورونا سنیک ہسپتال تت کرک ایڈمٹ چونکہ نو نو مہرین اس لہذا اس تم سون سوری لگت کیس کی دہ چھان امک ییتس کالس امک محبت وار وار نیر ون تمس کڑ تگت واج تگت پینڈلم تو چین تگت دور وور یہ سوری تمس یل تک علاج کورک سہ گزرے ہسپتال مز چنانچ ہسپتال والو لج تمس پہ سہ وردی کرک سہ پیک غسل وسل دتک نہ دن کہین کرک حوال یمن یہنز لڑکی اس تمو نیت تم لگ بچار ات مصیبت کن کرک دفن مز یل کی دہ گئی تو ون پیو تم یاد اما تمس کٹ لگت واج تس لگت ہت پینڈلم تو چین تسس وش تم مسل پرسن مفتی صبس بی صبس ہے اس ون تو اس ہوا قبر کھولت کن یہ مش روپی ساس مسل یہ لچھن دون لچھن ہند مسل کڑ گوب خبر کتس آخ کڑ پروردگار زان یہ پتا ان سندر اس کنن تو اس ہوان مجھے پتا کی پھر تمو شرعی مسل کتابن مز لکھت اگر کس انسانس قیمتی مال قبر مز وس پی قیمتی مال تمہ سات رود تمس دان کہین دفن کرت پیو تمس یاد تمس شریعت اجازت دون ث کھول قبر ثول ٹڑ ات پن یہ قیمتی سامان کیا کیا ٹھیک پیومت ات مز کن سات ہے کاغذ تست قیمتی روپیو کھت زیادہ روپے بنس پاسپورٹ کت بنس پاسپورٹ ما بن سہل سہل خلاص یہ کہ اگر کھانا قیمتی چیز پی قبر ہکو کھولت چونکہ اس یہ سون ہیت گئی یہ ہمشیر اس سان یہ بچی دوستو سہ سون اس تہد ون کی مرن پت مرن ول سندس ملکیت مز کہین چیز روزان سہ وارثین ہند کمن ہند بل تم دت اجازت تھی ہوں کھولت مگر قانونی پابندی کیا قانونی پت کیا کور تمو اللہ عالم ون اگر کان مال ہیت قبر مز گھ ون دی سا نفع تت کیا نکیر منکر وچنا تہندس چین پینڈلمس تو بی وچنا تم کڑین کن تم ونس ما رب کا فن رب کس یہ چھ ما دین کا کت دینس پہ ٹھیک زندگی گزارن دنیاس مز تت پرسن حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق نوم صاحب زان ہا ان پہ یہ ایمان یقین کن نہ پاس اس سوال پرسن تت خلاص یہ کہ اگر مال ہے تین انسان قبر مز گھ تو لگ کت لاسٹ دوڑ تت انسان تو دوڑ تو مال تو دوڑ کن دوڑ کی نا سشتر دوڑن میچ مز اصن دوڑ نا بہرحال زنان موڑ ہے بیس پلو تھکن موجوب فرمو یہ کیا لباس زور ابزک لباس سون ہوتن بیس پتہ لوگن تھکن موجوب یہ گو ابزک سون کیا ون اگر کس پن سون آس پن پن لباس آس پتہ تھکن آئی فنک امس لاگو معاشر کس مدانس من ذلت لباس کیا لباس ذل تت آس نو ذلت لباس حدیث پاکس مجھ اناس بل لباس لکس پرزن لباس ست ڈاکٹر وردی آس لگت اپرن وپرن دورے باسہ یہ ڈاکٹر صب پلس وردی آس لگت دورے دپو یہ پلس وول بروٹ آسان ڈاک والن کھک وردی لگت یہ ڈاکیا ونوس گو وردی سن انسان پہچان اناس بل لباس
لُکھ چھِ یِوان پہچاننہٕ کَمہِ سۭتۍ؟ لِباس سۭتۍ. فرموُکھ لِباسَس چھُ ناو آسان، ڈاکٹر سٕنٛز وردی، پُلسہٕ وٲلۍ سٕنٛز وردی، ڈاکہٕ وٲلۍ سٕنٛز وردی، یِم چھِ وردی. مولوی صٲبُن لِباس، فلٲنۍ صٲبُن لِباس. فرمو یُس لِباس یِمن لوٗکن لاگنہٕ یی، مٔہنی ٲسۍ تن یا زَنہِ، تَتھ آسہِ ناو ذِلتُک لِباس. استغفر.